لیکھ سا کاشر کوکر زٕ ماز کلو اکھ کٹہٕ ماز کلو اکھ بیٚیہِ کیٛاہ چھُ آسان تھاو سا ژۄچہِ کِلوٗ زٕ بیٚیہِ کیٛاہ سا کَرکھ ژٕ کٲم بیٚیہِ اَنو پاچہِ ژکھ دَ میٲنِس زامتٔرِسی ہوش تِمو سۭتۍ بیٚیہِ کیٛاہ سا چھِ میتھ تہِ بناوٕنۍ بیٚیہِ ژامنہِ کِلوٗ بیٚیہِ چھِ آز ہوٹلن پٮ۪ٹھ رِستہٕ بنان وۄنۍ کُس بیٚیہِ اَتہِ ماز ژیٹنہِ تِم نَے نَرے روزِ تِژھ نَے ہٮ۪کتھٕے ماز اَنو تَمہِ خٲطرٕ نہٕ وۄنۍ کَتھ چھُ تیٚلہِ اَنان رِستہٕ دہ بیٚیہِ کَباب اکھ زٕ چھا ٹھیٖک تہٕ یَکھٕنۍ کَرو آز کَنسَلٕے سۄ چھَنہٕ زیادٕ ضروٗری کینٛہہ تَمہِ سۭتۍ کَرِ زُکام تَلَے لٔسی ژےٚ بہٕ وَنہِ تَتھ کَر ژٕ حِساب کَر اَتھ حِساب ژٕ چھُکھا یہِ پوٚز وَنان نے دِژنہِ اَسہِ ساوُنٛڈ شَل دٲرِتھ بَنہِ 9,000 رۄپیَن چھِرٕ بَرہَن اَنان گَرٕ تہٕ حِساب کَرِ وارٕ حِساب کَرِ وارٕ ژٕ وٕچھ اَتھ ما گوٚو پھیرٕ فرق نے ماز کِلوَن دۄن کھسہِ تَتھ 9,500 رۄپیہِ اَسہِ چھا ہیٖرٕ جَوارِ لال اَنٕنۍ کِنہٕ اَسہِ چھُ ماز کِلوٗ اَنُن گۄڈٕ کیٛاہ ہٮ۪کو ؤنِتھ درٛوجَر چھُ درٛوجَر چھُ یِمنٕے چھُنہٕ اورٕ کینٛہہ آسہِ تہِ بَروس کیٛاہ چھُ سُہ کیٛاہ گوٚو زیٖرو تۄہہِ مےٚ وَن تۄہہِ کٲشِر پٲٹھۍ مےٚ نہ چھِ اَمِچ انگریٖزی پَیی نے گوٚو نہٕ کِہیٖنۍ ژٕ مان پانٛژھے گٔے دہ لَچھ شیٚے ترٛےٚ گٔے نو نے لٔسی بَلاے ژٕ نہ چھکھ غلط کینٛہہ وارٕ کار حِسابے چھُ برابر مگر اَتھ منٛز کیٛاہ بَے ٲسۍ سنٛگ ہیوٗ مےٚ باسان تۄہہِ یوٗت ناے آسہِ یوٗت ناے آسہِ ژٕ وٕچھ کَلکُٹیرَس پٮ۪ٹھ مےٚ باسان نے چھُے برابر لٔسی بَلاے مگر یِم 9,000 رۄپیہِ ماز کِلوَن دۄن یِمَے گوٚو زیادٕ نے لٔسی بَلاے مےٚ باسان اَسہِ چھُ تیٚلہِ ماز کِلوَن دۄن پٮ۪ٹھٕے یہِ سال کَرُن أمِس کورِ نے ییٚمہِ حِساب اَسہِ حِساب کوٚر مِثال چھَس بہٕ وَنان کَتھ بٕے آسَس تِم سِنۍ وَنان تیٚلے تِم رۄپیہِ لَچھَس سِن ہاے مےٚ ہَے باسان ژےٚ کوٚرُتھ فیل ہاے مےٚ ہَے باسان ژےٚ کوٚرُتھ فیل تَلَے بہٕ ہَے گژھٕ أمِس نیٚچوِس نِش بہٕ ہَے وَنہٕ تٔمۍسٕے اَہن یہِ بَروس کیٛاہ چھُ نہ أسۍ 9,000 رۄپیے گوٚو لوٗٹ مگر ہُپٲرۍ چھَکھ پوٚز وَنان ہے حِساب مُطابِق ووٚنُتھ پوٚز ٹھٔہر بہٕ ہَے گژھٕ توٚتُے بہٕ وَنہٕ پنٛنِس نیٚچوِس گُل خریا ہَتہِ لَٹہِ وَنیو مےٚ یَتھ گاڑِ اَنتو پٮ۪ٹھٕ پَردٕ یَتھ أسۍ جانوار چھِ مٔکٕرۍ کَران ٲتھۍ چھُ مےٚ مالیُن گژھُن اَہن یہِ ما چھِ سہل کَتھ بہٕ چھَس دَپان زَن یی تور میڈم مایا تَتہِ چھِ مےٚ تیٖژ وٮ۪سہٕ ہمساے اَہن تِم وَنن بیٚیہِ وَنیو ژےٚ مےٚ اَتہِ لَٹہِ یوٚتو ییٚمہِ ساتہٕ شیو آسہِ کَران پَتہٕ ٲسۍ تھَرِنٛگ تہِ کَران بیٚیہِ ٲسۍ مَتھناوان سُہ سفید کرٛیٖم اَتھ بٕتھِس یہِ ٲسۍ سفید ہیوٗ گژھِ ہا ژٕ چھُکھا مانان میون تَلہے کَرِ ژھۄپٲے مےٚ نَے نیرِ شیوَس خٲطرٕ تہِ رۄپیہِ پنٛژاہ ژےٚ مَتھِ نی وۄنۍ رنٛگ روگن یہِ وَن تۄہہِ مےٚ وۄنۍ کیٛاہ حظ چھُ تُلُن تَتہِ حظ چھِ شُرۍ پانٛژاہ مَر وۄنۍ اگر أکسٕے نِمو تَتہِ گژھِ ہَتَکھ تِمن وۄنۍ کیٛاہ تُلہوکھ بیٚیہِ ما تُلو ما کیلہٕ درجَنا ویلہٕ درجہِ کِنہٕ ٹھُلہٕ پیٖٹی نِمہوکھ تو گُل خریا اَسہِ حظ چھُ گژھُن عیٖد سالَس اَسہِ نہ چھُنہٕ بٮ۪مار دٲری گژھُن ٹھُلہٕ پیٖٹۍ نِیَکھ تِمن حظ چھُ طاقت برابر تُلکھٕ کی ڈب پانٛژھ بیٚیہِ تُلتکھ اَمبہٕ کِلوٗ زٕ پانٛژھ بیٚیہِ اگر کیلہٕ درجن شو گژھی تُلتکھ پیٖٹیکھ بیٚیہِ کیٛاہ چھُ آسان بیٚیہِ اگر دَچھِ ڈَبہٕ زٕ ژور تہِ تُلِکھ تہِ پَرواے چھُنہٕ کینٛہہ نے تیٚلے تُلہون مٮ۪وٕ وولُے توٗرۍ وۄنۍ کَتھ چھِ أسۍ تیٚلہِ کرٛیٹ تہٕ کرٛیٹ اَنٕنۍ تُلہون ہے مٮ۪وٕ وولُے توٗرۍ تٔتۍ تھاوہوکھ زِ خۄش گژھکھ تہِ کَرنِس ہے وَن تَے أسۍ ہے وٲتۍ بازرَس منٛز پَتہٕ نَے بَنی بٕتھِ کینٛہہ بوٗزتھا بٕتھِ بَنی نہٕ کینٛہہ اگر وٕنکٮ۪ن اَنُن چھُے تہٕ اَن رۄپیَس زٕ پانٛژھ ہَتھ دِمَے بہٕ کَر أتھۍ منٛز ایڈجَسٹ ییٚتہِ نَے مَرنہٕ خٲطرٕ پونٛسہٕ اچھا یہِ مہ خۄش گژھی نیر وَسمہٕ پانَے ژٕ چھُکھ ہر وِزِ مےٚ بےٚ قدری کَران تہٕ نَتہٕ چھُنہٕ اَتہِ پَے تِمَن ژٕ کُس چھُکھ زانٛہہ کَرکھ نہٕ رۄپیہِ دہ خرٕچ وۄنۍ کَر کٲم تیٚلہِ اَنوا اورَے کیلہٕ درجَن زٕ ژور بیٚیہِ اَن تَتھ کی ڈَبہٕ اَکھ زٕ مےٚ چھُ ماجہِ لَگیو وَنہِ تَتہِ تَمیُک شوق تِم کھٮ۪نُک بیٚیہِ کیٛاہ سا کٔرۍ زِ کٲم یِمَن شُرٮ۪ن أنۍ زِ بیٚیہِ کینٛہہ
تتے کورِ ترٛےٚ چھُ تۄہہِ چھُ کورِ ترٛےٚ ژٕ کٔرۍ زِ کٲم تِمن أنۍ زِ الگٕے کینٛہہ اگر خۄش گژھی بِریانی اَڑٕ ڈبہٕ انتکھ اگر خۄش گژھی لیز لِفاف دہ مر انتکھ یا انتکھ جوٗس ڈبہٕ زٕ پانٛژھ اتے کیاہ گٔیے کتھ خۄش گژھِ ہن دپہن تہِ چھا جی جا جی آو ژکنایہِ کِہینۍ آیہِ عیٖذ سال تہِ درٛوگ پیٚوان تیٖژ نہٕ پریشٲنی آسنے تِمن ییٖژاہ میوٕ وَلے وۄنۍ کینٛہہ نہ ییٚتہِ چھُ خرچہٕ کرُن ییٚتہِ چھُ خرچہٕ کرُن کھیٚیہِ ہا مہ واریاہے کالہِ انسان ناٹہٕ ڈنٛگا ژے پٔنٛدۍ کڑے گۄڈٕ مےٚ چھُ یورے یتھ جُرمان گۄڈٕ دیُن اچھا بہٕ رُکاوٕے گٲڑۍ ییٚتی بِجہِ یہِ نے نیبر نیرکھ تہٕ ژرٛوٹھ کری کانٛہہ گٲڑۍ تہٕ اسمانن کھاری ژٕ چھکھ نہٕ بیٚیہِ باورٕ ژے بازرس منٛز راوان چھکھ خٲلی چھکھ یِمن دُکانن آسان وٕچھ یِمن کپرن آسان وٕچھان اچھا رُک تہٕ بہٕ نیرے بوزِ مٔمی ونیو نہٕ مےٚ سورُے سامان مےٚ دوٚپ وۄنۍ کیاہ عیٖذ سال چھُ ہن اکہِ لٹہِ کرنہٕ ونیو نہٕ مےٚ کۄکر پوٗتۍ زٕ تہِ ماز کِلوٗ تہِ کٹہٕ ماز کِلوٗ تہِ بیٚیہِ نی مےٚ گاڈٕ تہِ مےٚ دوٚپ کھیٚیَن بِچور بیٚیہِ کیاہ سا نِم یِم سلات ولات مےٚ دوٚپ یہِ تہِ ڈِو وِو ؤنۍ مےٚ ژامن تہِ أنۍ مےٚ سورُے رِستہٕ کباب سورُے اوٚن مےٚ اورے رٹھ سا وۄنۍ کٔرِو وۄنۍ اصل پٲٹھۍ تیار تہٕ تِم چھِ پکان تورٕ بوزِ مٔمی ونیو نہٕ مےٚ سورُے سامان مےٚ دوٚپ وۄنۍ کیاہ عیٖذ سال چھُ ہن اکہِ لٹہِ کرنہٕ ونیو نہٕ مےٚ کۄکر پوٗتۍ زٕ تہِ ماز کِلوٗ تہِ کٹہٕ ماز کِلوٗ تہِ بیٚیہِ نی مےٚ گاڈٕ تہِ مےٚ دوٚپ کھیٚیَن بِچور بیٚیہِ کیاہ سا نِم یِم سلات ولات مےٚ دوٚپ یہِ تہِ ڈِو وِو ؤنۍ مےٚ ژامن تہِ أنۍ مےٚ سورُے رِستہٕ کباب سورُے اوٚن مےٚ اورے رٹھ سا وۄنۍ کٔرِو وۄنۍ اصل پٲٹھۍ تیار تہٕ تِم چھِ پکان تورٕ نے ولوا وۄنۍ کیاہ زیادٕ نے کتھ کھسن دہ ساس رۄپیہِ دہن ساسن ہے چھِر یی گرٕ رۄپیس دۄد زٕ ژور ساسے گٔے خرٕچ تہٕ وۄنۍ کرٕنۍ تہِ ٲسۍ ضروٗری تہٕ ژٕ کیاہ ژےٚ کٔمو نہٕ یِم دہ ساس کیاہ دہ ساس ژےٚ کیاہ حِساب چھُتھ کوٚرمُت نہ مےٚ چھا پاے بے بٔجہِ موج چھس مےٚ چھا پاے زن ہے چھُکھ پوٚرمُت ییٚکیاہ چھُ یہِ کاغذ ورُک تُلا ژٕ دِ یتھ نظر یہِ تھوے مےٚ موجود چانے کورے کوٚر حِساب دوٚپُن یتھ چھُے کھسان یوٗت تُلا ژٕ دِ یتھ نظر ییٚمۍ کیاہ چھُ اتھ کوٚرمُت أمے دوٚپ اتہِ چھُے نو ساس رۄپیہِ کھسان تُلا لے سیو رات دِ نظر ہاے میانہِ خۄدایا امے چھُ سو ونان ہتا یِم شُرۍ ٲسۍ توکھ دۄہے دۄہے سکوٗل ترٛاوان تۄہے زیادٕ چھُمن خانہٕ ماجر کوٚرمُت نے ساڑ شےٚ ہتھ تہٕ ساڑ ترٛےٚ ہتھ یہِ آوٕے نہٕ ژےٚ پانس بوزنہٕ یِم گٔیا نو ساس تہٕ ہتھ رۄپیہِ یہِ آوٕے نہٕ ژےٚ پانس تہِ بوز أمۍ نہ حظ چھُنہٕ کیریی یتھ اوٚنمُت ژےٚ کیاہ پاے چھے گۄڈٕ سُہ کیاہ گوٚو تۄہہِ نیرے نیر تریا پور تۄہہِ کٔروس بہٕ پریشان بہٕ حظ چھُس دپان روٚٹُس کٔمۍ مُصیٖب تنہٕ بہٕ نو تٔمی ہے دوٚپ مےٚ دوٚپ بہٕ کرٕ پننہِ کورِ فون بہٕ دَس نیرِو واپس پھِرِو رِوارس گِر ییٚتہِ چھُنہٕ تیوٗت بجٹھٕے یہِ کیاہ آسہِ تیٚلہِ مےٚ یہِ ونان مگر پٔزۍ پٲٹھۍ چھُ یا کنہٕ ٹوپ أمِس پٮ۪ٹھ گوٚژھا بروسہٕ کرُن تیٚلے چھُ ہُہ مےٚ کورِ ہِنٛز کوٗر سۄ چھِ تیٚلہِ مغزن منٛز برابر اگر توتہِ کاکی پہم چھُ مگر سۄ کتہِ کٔر یِژھ غلطی أمی بہٕ ہاٹ پھیل نیس کٔرِتھ مےٚ تہِ دوٚپ ماز کِلوٗ زٕ نیرِ نہٕ دہن ساسن رۄپین یہِ گوٚو لوٗٹ أتھۍ ونان اسم کے لحاظے حساب کے بی ستھر قٕسمے ہے اہن سا تہٕ ونہٕ ہاکھ أمِس نیر رۄبہِ سوال بہٕ کرٕ أمِس نوشہٕ سۭتۍ کتھ بس سیٹ گوٚو اورٕ سورُے مگر یہِ نے گوٚو سال کھیوٚن تہٕ نہ مےٚ اوس بٹوٕ وُنیُک نہ پھوٚل بے تیوٗت امیٖر اوس مےٚ پنُن پان باسان نے تتہِ نہٕ رُت کِہینۍ تتہِ نہٕ رُت بقایا تہِ کینٛہہ اکھتُے رُت زٕ ہتھ رۄپیہِ وۄنۍ وۄزُم تہِ اہنہِ آز چھا کامہٕ درٛوجر یہِ گوٚو سال کھیوٚن تہِ گوٚو درٛوگ تِمن آے اسہِ یوٗت لوٚگمُتٕے تیٲری کرنس یوٗتاہ یِم میوٕ چیٖز زٕ ژور اننس لٔگۍ یِتھِس زمانس منٛز آز اتہِ درٛوجر چھُ بیٚیہِ آسہٕ بہٕ خانٛدارا آسُن بچاونٕچ کوٗشش کران تُہۍ بچاونٕچ کوٗشش آسہِ کران آز حظ چھِ سختی پرٛٮ۪تھ کُنہِ طرفہٕ دوٚپمے کر وۄنۍ ژھۄپہٕ باقین زامتٕرن کُن دی زِ ہا نظر تِم چھِ انان پرٛٮ۪تھ دۄہ عیٖذ سالس پٮ۪ٹھ پننٮ۪ن ہشن واجہِ سۄنہٕ سُنٛد چین پینلم دِوان بیٚیہِ دِوان تِمن عیٖذ خرٕچ اَدٕ بہٕ ژےٚ چھُے گژھان رۄپیہِ ساس خرٕچ ژٕ چھُکھ کھسان ودنس بیٚیہِ ؤنۍ تہٕ مےٚ اسہِ چھا عیٖذ سالسٕے گژھُن کِنہٕ کانٛہہ چھُ کُنہِ جایہِ موٗدمُت خۄداے کٔرِنم لاگِتھ کینٛہہ گیوَن ٹاس اتے کینٛہہ یی مزٕ ژٕ چھُکھ پانہٕ خۄشک گوٚمتُے بہٕ کرتھس پانس سۭتۍ لاگ گیوَن ٹاسا یتھ ژھۄپہٕ کر مےٚ چھُے کھرن یہِ گیوَن بوزُن رٔٹِکے چھُے فون کرِ بلیوٗٹوٗتھس سۭتۍ کنیکٹ لاگہِ یہِ خۄش گژھی